یتھ انہِ گٹنہِ اندر کِہیٖنۍ تہِ چھُ انسانس اتھِ یِوان۔ معاملہٕ آسہِ نہٕ دُنیہکٮ۪ن چیٖزن خٲطرٕ کینٛہہ، معاملہٕ آسہِ دیٖنُک تہٕ کُفرُک۔ فرمووُکھ، صُبحٲے آسہِ انسان مومن آسان، شامن آسہِ کٲفر آسان بنیومُت۔ فتنہٕ آسان، یِم انسان سُنٛد یہِ ایٖمانٕے نِن چھیٖنِتھ۔ شامن آسہِ مومن آسان، صُبحٲے آسان یہِ کٲفر بنیومُت۔ فرمووُکھ، یبیع دینہ بعرض من الدنیا۔ سبحان اللہ۔ فرمووُکھ، یہِ آسہِ اکہِ دُنیہکہِ لۄکٹہِ چیٖزٕ موٗجوٗب پنُن دیٖن ژھٕنان کٕنِتھ۔ کوتاہ چھُ أکِس انسانس ضروٗری کہِ سُہ منگہِ رب العالمینس ثبات، استقامت، تِکیازِ رب العالمین چھُ تِمنٕے مدد کران یِم انسان امہِ ایمان کہِ تحفظٕچ تگہٕ دو چھِ کران۔ سورہ کہفس اندر بوٗزِو تِمن نوجوانن متعلق رب العالمین بیان فرموان، انہم فتیۃ آمنوا بربہم وزدناہم ہدی۔ سۄ ٲس لۄکٕٹ جماعت ییٚمۍ ایمان اوس اوٚنمُت۔ ادٕ اسہِ تہِ ترٛٲے نہٕ تِم پتھ کینٛہہ، اسہِ کٔر تِہنٛدِس ایمانس پتہٕ زیادتی۔ یعنی گۄڈٕ ٲس تِمو پانہٕ کوٗشش کٔرمٕژ اتھ ایمانس پٮ۪ٹھ ثٲبت قدم روزنٕچ۔ رب العالمینن تہِ کٔڑۍ نہٕ پننہِ دربارٕ خٲلی، پتہٕ ٲسۍ تن فتنہٕ خبر کۭتیاہ تہِ۔ ییٚلہِ توفیٖقِ رب آسہِ شاملِ حال، کانٛہہ تہِ چیٖز ہیٚکہِ نہٕ ضرر واتنٲیِتھ۔ بسم الله الرحمن الرحيم. رب قد آتيتني من الملك وعلمتني من تأويل الأحاديث، فاطر السماوات والأرض، أنت وليي في الدنيا والآخرة، توفني مسلما وألحقني بالصالحين. وقال جل في علاه: ولا تموتن إلا وأنتم مسلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. اللهم لا تدع لنا في مقامنا هذا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة هي لك رضا ولنا فيها صلاح إلا أعنتنا على قضائها يا رب العالمين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. آمين. شروعس اندر تمام تر تعریفات، حمد و ثنا اللہ وحدہ لا شریکس کُن، ییٚمۍ رب العالمینن اسہِ یِمن پاک گرن اندر، پننِس یتھ پاک گرس اندر جمع گژھنُک توفیق کوٚر عطا۔ بیٚیہِ ٲسِن ییٚمہِ جماعت کہِ طرفہٕ بالخصوص اور کائناتس اندر روزن والٮ۪ن مسلمانن ہٕنٛدِ طرفہٕ بالعموم درودن تہٕ رحمتن ہٕنٛز لا انقطاع بٲرِش بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم۔ أزکہِ ییٚمہِ خطبہ جمعہُک یُس مرکزی نۄقطہٕ أسۍ تھاوو، سُہ چھُ دراصل حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ سُنٛد قول کہِ تِم ٲسۍ پننٮ۪ن رفقاہن تہٕ دوستن ونان۔ اجلس بنا نؤمن ساعة۔ میانہِ دوستہٕ، میانہِ رفیٖقہٕ، ول تامتھ بیہمو تہٕ ایمان انو۔ اور ایمان اننُک مطلب اوس کہِ پنُن ایمان کرو تازٕ۔ یِمن جماعتن تہٕ اجتماعاتن ہُنٛد چھُ اصل مقصد یِہوٚے آسان کہِ انسان کرِ سُہ غذا حٲصِل، ییٚمہِ سۭتۍ تٔمۍ سٕنٛدِس روحس نشو و نما میلہِ۔ اور صحابہٕ یِم کائناتس اندر پیغمبرن پتہٕ ساروی کھۄتہٕ بٔڑۍ ایماندار ٲسۍ، تِہُنٛد عالم اوس یہِ کہِ تِم ٲسۍ پنُن ایمان اکھ أکِس تازٕ کران۔ اور انشاءاللہ أزکہِ خطبہ جمعُک مرکزی نقطہٕ تھاوو یِہوٚے، أسۍ تہِ کرو پنُن ایمان تازٕ۔ تِکیازِ اہل السنہ والجماعتُک چھُ اعتقاد، الایمان یزید و ینقص، یہِ ایمان چھُ بڑان اور بعض اوقات چھُ یہِ ایمان کم گژھان۔ فرمان، یزید بالطاعہ و ینقص بالمعصیہ۔ امہِ ایمان کہِ بڑنٕکۍ اسباب چھِ صرف تہٕ صرف اللہ تعالیٰ سٕنٛز اطاعت۔ یوٗتاہ انسان اللہ تعالیٰ سٕنٛز فرمان بردٲری روزِ کران، یہِ ایمان روزِ تیوٗتاہ بڑان۔ اور اتھ ایمانس اندر چھےٚ گراوٹ تہٕ کمی گژھان پٲدٕ، ییٚلہِ انسان أمِس رب العالمین سٕنٛز نافرمٲنی چھُ کران۔ المہم، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ان الایمان لیخلق فی جوف احدکم کما یخلق الثوب۔ یاد تھٲیِو، یہِ ایمان چھُ رٕنان، پرٛانان انسان سٕنٛدِس دِلس اندر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ انسان سُنٛد پلو رٕنان تہٕ پرٛانان چھُ کثرتِ استعمال سۭتۍ۔ تُہۍ چھِو تشبیہ، رسول اللہ صلی اللہ علیہ وسلم چھِ ایمانٕچ تشبیہ دِوان پلوس سۭتۍ۔ اور یہِ چھِ سارنٕے خبر کہِ پلو چھُنہٕ أکسٕے ہایتہِ اندر روزان، یہِ چھُ پرٛانان۔ آز اوس نوٚو، پگاہ بنیو پرٛون۔ امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فاسألوا اللہ ان یجدد الایمان فی قلوبکم۔ میانیو صحابو، رب العالمینس ٲسۍزیو سوال کران کثرت سان، میانہِ رب، میٲنِس ایمانس کر جدت عطا، اتھ اندر ان نویر، میٲنِس ایمانس دِ حرارت۔ یہِ دعا منگن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ اگر أسۍ ذہنس اندر انو مقام نبوت، تمہِ پتہٕ چھےٚ یہِ کتھ تہِ مسلم کہِ نبی صلی اللہ علیہ وسلمس ہیٚکہِ نہٕ کفر تہٕ بدعت صٲدِر گٔژھِتھ، تِم ٲسۍ تمہِ نِش معصوم۔ مگر انابتُک اوس یہِ عالم، رۄب سٕنٛدِ بندگی ہُنٛد اوس یہِ عالم، ایمان کہِ تجدیدُک اوس یہِ اہتمام۔ پانہٕ تہِ ٲسۍ دعا کران رب العالمینس، اور بیٚیہِ ٲسۍ صحابن تہِ ہیٚچھناوان کہِ رۄبس کٔرِو دعا کہِ سُہ گوٚژھ ایمانس اندر نویر پٲدٕ کرُن۔ اور انشاءاللہ چھےٚ وۄمید کہِ أسۍ نیرو ییٚمہِ جامع مسجد اندر، سٲنِس ایمانس آسہِ تازگی کٔرمٕژ عطا ذاتِ ذوالجلال حضرتِ اللہ جل جلالہ۔ تِکیازِ ایمان تر و تازٕ روزُن چھُ واریاہ اہم چیٖز۔ یہِ گژھِ نہٕ اِنسانس أکِس ژِہِس تہِ نٮ۪بر گژھُن۔ توے فرمو ربن، "ولا تموتن الا وانتم مسلمون۔" بڑٕ اہم چیٖز۔ بابا جانا، ییٚلہِ مرکھ، مےٚ نِش چلی خٲلی اَکٕے کتھ، ژٕ گوٚژھکھ مُسلمان آسُن۔ تمہِ نٮ۪بر کرِ نہٕ رب العالمین قبوٗل۔ اوے أسۍ فرماوان، ییٚمہِ اُمتُک بوٚڑ بارٕ امام علامہ ناصر الدین البانی رحمہ اللہ فرماوان ٲسۍ، اتھ ایمان کِس بارس اندر دپان ٲسۍ، "الطریق الی اللہ طویل۔" یاد تھٲیزیو، رب العالمینس کُن گژھوٕنۍ وتھ چھِ واریاہ زیٖٹھ۔ رب العالمینس کُن کۄس وتھ چھےٚ گژھان؟ سُہ گوٚو اہدنا الصراط المستقیم۔ رب العالمین سٕنٛز یہِ صراط مستقیم چھےٚ واریاہ زیٖٹھ۔ اور أسۍ چھِ اتھ صراط مستقیمس پٮ۪ٹھ پکان، ونحن کالسلحفاة۔ أسۍ چھِ أکِس کٔچوٕ سٕنٛدۍ پٲٹھۍ اتھ وتہِ پٮ۪ٹھ پکان۔ اور کٔچوٕ اکھ معروف جانور، ییٚلہِ یہِ پکان چھُ، أمۍ سٕنٛز رفتار چھےٚ واریاہ لوٚت آسان۔ تُہۍ چھِو یہِ اُمتُک امام کوتاہ بوٚڑ سبق چھُ اَسہِ دِوان۔ دَپان، یہِ صراط مستقیمہ چھُ واریاہ زیوٗٹھ، اَمِکۍ چھِ لوٲزمات واریاہ زیادٕ۔ ژٕ کتھ کتھ کرکھ شُکُر رب العالمینس؟ ژٕ کتھ کتھ پٮ۪ٹھ پرکھ حمد رب العالمینس؟ ژٕ کۭژاہ عبادت کرکھ تہٕ ونکھ، مےٚ وول حق نکھ؟ پتہٕ ونکھ ژٕ ٲخرس پٮ۪ٹھ یی، "سبحانک ما شکرناک حق شکرک، سبحانک ما عبدناک حق عبادتک۔" اور یِہے چھِ حقیقت۔ حتیٰ کہ پیغمبر اولو العزم ٲسۍتن یا عام پیغمبر، تِم تہِ ہٮ۪کہٕ نہٕ امہِ صراط مستقیمُک حق کما حقہ پوٗرٕ کٔرِتھ کِہیٖنۍ، تِکیٛازِ اَمیُک چھِ تیٖتۍ لوٲزمات تہٕ تیٖژاہ عبادت، کَتھ پٮ۪ٹھ کَرُکھ شُکُر؟ ژٕ کۭتیٛاہ شاہ چھُکھ نِوان دۄہَس تہٕ راتَس؟ ژٕ کۭتیٛاہ لُقمہٕ چھُکھ والان ییٚمہِ رگہِ کِنۍ پننِس میادس اندر؟ ژٕ کۭتیٛاہ قدم چھُکھ دۄہس کڑان؟ ژٕ کۭتیٛاہ قدم چھُکھ دۄہس کڑان؟ ژٕ کۭتہن دۄہن روٗدُکھ دگہِ تہٕ دادِ روٚستُے؟ ژےٚ چھُے عیال برونٛہہ کنہِ، ژےٚ چھُے کارٕبار برونٛہہ کنہِ، ژٕ چھُکھ محنت تہٕ مشقت کرنُک طاقت تھاوان۔ ژٕ اگر یِم سٲری چیٖز تہِ رلاوکھ، توتہِ واتکھ نہٕ رۄبہٕ سٕنٛدِس شُکرس برابر۔ توے اوس ورم کھسان محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن قدمِ مبارکن۔ اور سوال ٲس عائشہ رضی اللہ تعالیٰ عنہا کران، اے میانہِ سرتاجہِ، رب العالمینن چھِنے پٔتِم تہٕ برٛہِم تمام لغزشات گۄڈے معاف کٔرمٕژ، تمہِ پتہٕ تہِ ییٖژ محنت، تمہِ پتہٕ تہِ چھُ قدمِ مبارکن ورم کھسان قیامہٕ سۭتۍ۔ وٕچھِو جواب، سٔنِو اتھ جوابس کہِ پیغمبر تہِ چھُ یہِ کتھ زٲنِتھ کہِ رب العالمین سٕنٛدۍ چھِ حقوٗق واریاہ۔ ییٚلہِ وۄنۍ أسۍ تارس ترو، سُہ آسہِ فضلِ رب، نہ کہِ سٲنۍ عبادت۔ یتھ پانہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمو، کانٛہہ تہِ انسان اژِ نہٕ پننہِ عملہِ ہٕنٛدِس بلبوتس پٮ۪ٹھ جنتس۔ صحابو کوٚر عرض، تُہۍ تہِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، آ، بہٕ تہِ ہٮ۪کہٕ نہٕ پننِس عملہِ ہٕنٛدِس بُنیادسٕے پٮ۪ٹھ یوت جنتس أژِتھ کینٛہہ۔ تیٚلہِ، الا ان یتغمدنی اللہ بواسع رحمتہ وفضلہ۔ تیٚلی اژٕ بہٕ تہِ جنتس، ییٚلہِ مےٚ ولہِ پننِس رحمتس ذات ذوالجلال حضرت لا جل فضل، احسان تہٕ انعام۔ یہِ نہٕ انسان گُمان آسہِ گژھان، مےٚ کیٛاہ پٔر پانٛژھ وقت نٮ۪ماز، بہٕ بنیوس بوٚڑ دیندار، الحمدللہ۔ اور چھُ مطلوب مومنس نِش پانٛژھ وقت باجماعت نٮ۪ماز۔ مگر تمیُک مطلب گوٚو نہٕ ژٕ کرکھ عجب، ژےٚ بنی پنُن پان زانکھ ژٕ واریاہ بوٚڑ تہٕ باقٕے کیٛاہ زانکھ حقیٖر۔ فرمون، ونحن کالسلحفاة، أسۍ چھِ اتھ وتہِ پٮ۪ٹھ أکِس کٔچوٕ سٕنٛدۍ پٲٹھۍ۔ اور ییٚلہِ وتھ واریاہ زیٖٹھ آسہِ، اتھ آسن متطلبات واریاہ۔ یہِ کٔچوٕ سُنٛد ٲخرس پٮ۪ٹھ واتُن چھُ واریاہ مُشکِل آسان، واریاہ وقت لبان۔ فرماوان امہِ پتہٕ امام البانی رحمہ اللہ، فرماوان، "ليس المهم أن تصل إلى آخره"، یہِ کتھ چھنہٕ ہرگز تہِ اہم کہِ ژٕ کیٛاہ کرکھ یہِ صراط مستقیم سٲرٕے عبور۔ رب العالمین پرٛژھِ تہِ نہٕ اتھ بارس منٛز، بابا جانا، ژٕ اوسُکھ دیٖنس پٮ۪ٹھ پکان، یہِ صراط مستقیم کٔرتھا سٲرٕے عبور کِنہٕ نہ؟ یہ سوال نہیں ہوگا۔ نہ چھُ یہِ سوال اہم مسلمان سٕنٛدِ زندگی منٛز۔ وۄنۍ اگر اہم چھُ کانٛہہ چیٖز، فرمان، "ولكن المهم إذا تموت وأنت على هذا الطريق"۔ دپان، اہم کتھ چھےٚ یہِ، ییٚلہِ ژٕ مرکھ، ژٕ گوٚژھکھ آسُن أتھۍ صراط مستقیمس پٮ۪ٹھ تمہِ وِزِ۔ کتٮ۪ن آسکھ، کیٛاہ آسکھ، سُہ چھُنہٕ اللہ تعالیٰ سٕنٛدِ مُہِم۔ مگر اہم کتھ چھےٚ یہِ کہِ ژٕ گوٚژھکھ آسُن تمہِ وِزِ أتھۍ۔ توے فرمووُکھ، "ولا تموتن إلا وأنتم مسلمون"۔ ایمان کی حرارت خٲطرٕ، ایمان کی زیادتی خٲطرٕ۔ تُہۍ وٕچھِو پیغمبران کرام علیہم الصلوۃ والسلامن ہٕنٛز سیرت مبارکہ۔ تَمہِ منٛز کرٕ بہٕ نموذجن أکِس پیغمبر سُنٛد ذکر، ییٚمِس ناو اوس حضرت یوسف علیہ الصلوۃ والسلام۔ اور انشاءاللہ بناوو یہِ مرکزی آیت ییٚمہِ خطبہ جمعہٕچ، کہِ پیغمبر باوجود آن کہِ سُہ چھُ پیغمبر، تمہِ پتہٕ تہِ اوس اہتمام کہِ رب العالمین گوٚژھ مےٚ نیُن ییٚمہِ دُنیا، بہٕ گوٚژھُس آسُن أتھۍ وتہِ پٮ۪ٹھ، صراط مستقیمس پٮ۪ٹھ۔ تِمن کۭژ فکر ٲس اور اسہِ عام انسانن کۭژاہ فکر پزِ امِچ کرٕنۍ، یہِ چھُ اہم۔ سورہ یوسف، اتھ اندر چھُ اللہ تعالیٰ تفصیلاً حضرت یوسف سُنٛد ذکر کران۔ امہِ پتہٕ ییٚلہِ امہِ قصہ یوسفُک اللہ تعالیٰ اختتام چھُ کران، تُہۍ کھوٗلِو قرآن مجید، امہِ قصُک اختتام چھُ اللہ تعالیٰ کران اکہِ دعا سۭتۍ، یُس دعا منگان چھُ ٲخرس پٮ۪ٹھ حضرت یوسف علیہ الصلوۃ والسلام۔ یوسف علیہ الصلوۃ والسلام چھُ وٕنکیٚنس بادشاہ۔ سۄ جیلٕچ سختی مۄکلے، سۄ باین ہٕنٛز مکٲری مۄکلے۔ مول تہٕ موج بٲے چھِ وۄنۍ اِکوٹے یوسف علیہ الصلوۃ والسلامس نِش وٲتمٕتۍ۔ وۄنۍ چھُ یوسف علیہ الصلوۃ والسلام بادشاہ۔ وۄنۍ چھِ دُنہِچ ہر کانٛہہ نعمت متوفر تہٕ اویلیبل حضرت یوسف علیہ الصلوۃ والسلامس نِش۔ مگر یوسف علیہ الصلوۃ والسلام چھُ دعا کران۔ یہِ چھُ اللہ تعالیٰ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِس قصہٕ کِس اختتامس پٮ۪ٹھ یہِ دعا بیان فرماوان۔ آیت نمبر 100۔ دعا چھُ منگان، "رب قد آتيتني من الملك"۔ تہٕ گۄڈٕ تھٲیِو تُہۍ نظر، یوسف علیہ الصلوۃ والسلام چھُ دعا منگُن۔ گوٚو، امیُک مطلب چھُ صاف اَسہِ سمجھ تران کہِ یوسف علیہ الصلوۃ والسلام چھُ کیٛاہ تام چیٖز وُنہِ پرٕ، ییٚمیُک سُہ طلبگار چھُ۔ نتہٕ چھُ یوسف علیہ الصلوۃ والسلام پیغمبر تہِ، بیٚیہِ چھُ بادشاہ تہِ۔ یعنی دُنہِچ ہر کانٛہہ نعمت چھِ برونٛہہ کنہِ، مگر مطمح نظر، اصل ٹارگیٹ تہٕ ہدف، سُہ چھُ یوسف علیہ الصلوۃ والسلامس وُنہِ حٲصِل گژھنَے، ییٚمہِ خٲطرٕ سُہ رب العالمینس برونٛہہ کنہِ گِڑگِڑاوان چھُ۔ وٕچھِو، دعا کٕمو الفاظو چھُس کران، "رب قد آتيتني من الملك"۔ اے میانہِ رۄبہٕ، ژٕے چھُکھ ییٚمۍ مےٚ یہِ بادشاہت عطا کٔر۔ یہِ گوٚو نعمتُک اعتراف۔ مسلمان، زانٛہہ تہِ بٔنۍزِ نہٕ رب العالمین سُنٛد ناشُکر گُزار۔ کامیاب گژھکھ امتحانس اندر، ٹھیٖک چھُ، ژےٚ کٔرٕتھ محنت، الحمدللہ، مگر توفیٖق چھُے ذاتِ ذوالجلال حضرتِ اللہ جل جلالہ۔ کارٕبارس اندر پوٚکُکھ برونٛٹھ، پنٕنۍ چالٲکی نہٕ کینٛہہ، بلکہِ فضل چھُ رب العالمین سُنٛد۔ نعمتن ہُنٛد منسوٗب گژھِ انسان کرُن رب العالمینس کُن۔ پننہِ نعمتُک اظہار کران، رب قد آتیتنی من الملک، اے میانہِ رۄبہٕ، ژےٚ کٔرتھم یہِ بادشاہت عطا۔ دوٚیِم، وعلمتنی من تأویل الاحادیث، بیٚیہِ ہیٚچھنوتھس خوابن ہٕنٛدِ تعبیٖرُک علم۔ گۄڈٕنِچ نعمت چھےٚ دُنیٲوی بادشاہت، دوٚیِم نعمت چھےٚ نعمتِ نبوت۔ رۄبہٕ، بادشاہ تہِ بنووتھس ژےٚ تہٕ پیغمبر تہِ بنووتھس ژےٚ۔ امہِ پتہٕ فاطر السماوات والارض، اے آسمان تہٕ زٔمیٖن عدمہٕ پٮ۪ٹھٕ وجوٗدس انن والہِ رۄبہٕ۔ ییٚلہِ انسانس پنُن دعا آسہِ مؤثر بناوُن، ییٚلہِ سُہ آسہِ یژھان کہِ مےٚ گوٚژھ رب العالمین اجابت کرُن ؤلۍ ؤلۍ تہٕ جل جل، تٔمِس پزِ یاد تھاوُن دُعہٕکٮ۪ن آدابن اندر اکھ ادب۔ سُہ گژھِ تِم نعمت یاد کرُن یِم رب العالمین عطا کرِ۔ پتہٕ گژھٮ۪س منٛگُن، رب العالمین، فلٲنۍ ٹایمہٕ کوٚرتھم ژےٚ عطا، فستٲنۍ ٹایمہٕ کوٚرتھم ژےٚ عطا، ژےٚ دیُتتھم صحت، ژےٚ دیُتتھم عیال۔ نعمتن ہُنٛد اعتراف۔ اور نعمتن ہٕنٛدِ اعتراف پتہٕ گژھِ کرُن اللہ تعالیٰ سٕنٛدِ ربوبیتُک اقرار۔ فاطر السماوات والارض، اے آسمان تہٕ زٔمیٖن عدمہٕ پٮ۪ٹھٕ وجوٗدس انن والہِ رۄب۔ فاطر گوٚو، ییٚلہِ نہٕ کِہیٖنۍ اوس، پتہٕ اوٚنُن وجوٗدس۔ یہِ آسمان تہٕ زٔمیٖن اوس نہٕ کِہیٖنۍ، امیُک میٹیریل تہِ اوس نہٕ موجوٗد کِہیٖنۍ، مگر رب العالمین چھُ فاطر۔ تٔمِس چھُ تگان عدمہٕ پٮ۪ٹھ کانٛہہ چیٖز وجوٗدس اَنُن۔ اور ییٚلہِ انسان یہِ وَنہِ، امیُک مطلب گوٚو، انسان چھُ ترٛیٚیہِ قٕسمُک سرنڈر کران رب العالمینس برونٛہہ کنہِ۔ گۄڈٕنیُک سرنڈر چھُ آسان، رب العالمین، بہٕ چھُس مخلوق چونُے، ژٕے چھُکھ میون پٲدٕ کرن وول۔ وۄنۍ ییٚلہِ پٲدٕ کرن وول ژٕے چھُہم، میون حقیقی مٲلِک تہِ چھُکھ۔ وۄنۍ ییٚلہِ پٲدٕ کوٚرتھس ژےٚ، مٲلِک تہِ چھُہم ژٕے، میٲنِس بارس منٛز یِم تہِ فٲصلہٕ گژھن، تِم کرکھ۔ کمپلیٹ سرنڈر۔ فاطر السماوات والارض۔ بلکہ امام مالک رحمہ اللہ، تِمن برونٛہہ کنہِ آو اکھ شخص اکھ، دوٚپنس، حسن البصری رحمہ اللہ چھُ ونان، امام ابن رجب الحنبلی رحمہ اللہ چھُ یہِ کتاب پننہِ اندر لطائف المعارفس اندر ذکر کوٚرمُت کہ حسن البصری چھُ ونان، یُس انسان پننِس دُعاہس اندر دۄیہِ لٹہِ ونہِ، یا رب، یا رب، رب سٕنٛدِ ربوبیتُک کرِ اقرار، اللہ تعالیٰ چھُ تٔمِس کُن نظرِ رحمت کران۔ اے امام مالک رحمہ اللہ، اسہِ دپ تہٕ یہِ چھا پوٚز کِنہٕ نہ؟ امام مالک رحمہ اللہ فرموس، کیازِ ووٚن نہٕ حضرت حسن البصریَن پوٚز؟ قرآن کریمٕکۍ سورہ آل عمرانٕکۍ ٲخری الفاظ وٕچھِو، ٲخری آیات وٕچھِو۔ ییٚلہِ تہِ دعا چھُ رب العالمین ذکر کران، سُہ چھُ لفظِ ربنا سۭتۍ ذکر کران۔ یِم چھِ مؤثرات دعا، یعنی امہِ سۭتۍ چھِ اجابت رب العالمین کران ؤلۍ ؤلۍ أکِس انسانس۔ فاطر السماوات والارض، اے آسمانن تہٕ زٔمیٖنن ہٕنٛدۍ پٲدٕ کرن والہِ رۄب، انت ولیی فی الدنیا والآخرہ۔ تُہۍ وٕچھِو، انسان کوتاہ چھُ اتھ اندر پنُن پان عٲجز دِوان رب العالمینس کُن برونٛہہ کنہِ قرار دِتھ۔ پیغمبر چھُ منگان دعا، انت ولیی فی الدنیا والآخرہ۔ حقیقی دوست چھِ ہم دُنیاہس اندر ژٕے تہٕ ٲخرتس اندر تہِ۔ رب العالمین سٕنٛدِ نعمتن ہُنٛد اعتراف، تٔمۍ سٕنٛدِ ربوبیتُک اقرار، پتہٕ پنُن صلہ، پنُن رشتہٕ ونُن رۄبس تہٕ پانس درمیان۔ امہِ پتہٕ چھِ وۄنۍ دعا کران، یُس میون اصلی ہدف چھُے۔ وۄنۍ چھُس، توفنی مسلما والحقنی بالصالحین۔ رب العالمین، ییٚلہِ مےٚ ییٚمہِ دُنیا نیرُن آسہِ تہٕ تیٚلہِ، مگر ییٚلہِ بہٕ نیرٕ تَمہِ وِزِ گوٚژھُس آسُن بہٕ مُسلمان، أتھۍ صراطِ مستقیمس پٮ۪ٹھ۔ مُسلمانو تہٕ مؤمنو، ضروٗری چھِ امہِ کتھِ ہٕنٛز اہمیت اسہِ زانٕنۍ کہِ اسہِ گوٚژھ نہٕ آسُن پنُن کھۄر أکِس ژِہِس برابر تہِ امہِ ایمان نٮ۪بر، تِکیازِ انسانس چھنہٕ خبرٕے سُہ کمہِ وقتہٕ نیرِ ییٚمہِ دُنیا۔ تٔمِس کر یی ملک الموت، موتُک پروانہٕ ہٮ۪تھ۔ اس لیے انسان گژھِ امہِ چیٖزُک اہتمام ضروٗر بہ ضروٗر کرُن۔ یِتھے پٲٹھۍ امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، باوجود آں کہ تِم چھِ ہدایتٕکۍ منبع اللہ تعالیٰ ہن بنٲومٕتۍ، یِمن رب العالمینن پانہٕ فرمو، "وَإِنَّكَ لَتَهْدِي إِلَىٰ صِرَاطٍ مُسْتَقِيمٍ۔" اعزاز چھُ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو صراط مستقیمس کُن لوٗکن ارشاد کران تہٕ رہنمٲیی کران۔ شخص اکھ آو، أمۍ سٕے اوس ناو شہر ابن حوشب، یہِ اوس تابعیٖنن اندر رحمت اللہ علیہ۔ یہِ آو ام المومنین حضرت ام سلمہ رضی اللہ تعالیٰ عنہس نِش۔ عرض کوٚرُن، اے ام المومنین، اسہِ فرماو تہٕ کہِ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم تۄہہِ نِش ٲسۍ آسان، ییٚلہِ تِمن وٲرۍ تۄہہِ نِش ٲس آسان، تِم کُس دعا ٲسۍ زیادٕ پران؟ تِم کمہِ ذِکرُک ٲسۍ زیادٕ وِرُد کران؟ ام سلمہ رضی اللہ تعالیٰ عنہا چھےٚ فرماوان، أمِس شہر ابن حوشب رحمہ اللہ ٲس، کہِ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ مےٚ نِش آسان، تِم چھِ تَمہِ وِزِ آسان اکثر یہِ دعا کران، "یا مقلب القلوب ثبت قلبی علی دینک۔" مطلب گوٚو، اے دِلن ہٕنٛدِ پھیرناون والہِ رۄب، میون دِل تھاو ثٲبت قدم اتھ دیٖنس پٮ۪ٹھ۔ منگان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تخیل ذہنس اندر أنِو، یہِ کۄس شخصیت چھِ منگان اکثر یہِ دعا کہِ رب العالمین، میون دِلہِ مبارک تھٲوزِ ثٲبت اتھ دیٖنس پٮ۪ٹھ۔ اور یہِ روایت چھےٚ بروایت حضرت انس رضی اللہ تعالیٰ عنہ تہِ آمٕژ، امام ترمذیَن أنمٕژ، کہِ نبی کریم صلی اللہ علیہ وسلم تِمو کوٚر پننٮ۪ن صحابن یہِ وصیت کہِ یہِ دعا ٲسۍزیو زیادٕ زیادٕ پران۔ حضرت انس رضی اللہ تعالیٰ عنہ تِمو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ ہے مومن، اَسہِ ہے ایمان اوٚنمُت تۄہہِ پٮ۪ٹھ، اَسہِ ہے ایمان اوٚنمُت تَتھ کِتابہِ پٮ۪ٹھ یُس تۄہہِ پٮ۪ٹھ نٲزِل گٔے، تَمہِ پتہٕ تہِ چھا اَسہِ اللہ تعالیٰ ہَس دعا کرُن کہِ میون دِل تھٲوزِ جٔمِتھ اَتھ دیٖنَس پٮ۪ٹھ؟ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، نعم، ان القلوب بین اصبعین من اصابع اللہ یقلب کیف یشاء۔ یا سبحان اللہ۔ فرمووُس، ضروٗری چھُس بہٕ، بہٕ چھُس بڑٕ خوف کھٮ۪وان تُہنٛدِس بارس اندر۔ یہِ دعا ٲسِو زیادٕ زیادٕ پران، تِکیازِ یہِ دِل چھُ آسان رب العالمین سٕنٛدٮ۪ن انگُشتہِ مُبارکن درمیان۔ یپٲرۍ تٔمِس خۄش کرِ یہِ دِل پھِرناوُن، تپٲرۍ پھِرناوٮ۪س۔ اگر رٕژرس کُن پھِرنوونس، سُہ چھُ تٔمۍ سُنٛد فضل، اور اگر گمرٲہی کُن پھِرنس، سُہ چھُ تٔمۍ سُنٛد عدل۔ یہِ انسان آسی تتھ لایق، أمۍ چھِ تِم جُرم کٔرمٕتۍ، ییٚمہِ کہِ وجہ سۭتۍ یہِ اتھ دیٖنس پٮ۪ٹھ ثٲبت قدم ہیوٚک نہٕ روٗزِتھ۔ یہِ دعا گژھِ انسان زیادٕ زیادٕ پرُن، امیُک گژھِ زیادٕ زیادٕ کثرت سان ورد کرُن اکھ انسان، تِکیازِ کٲنٛسہِ انسانس چھنہٕ پتہ احوال کر بدلن، حالات کر بدلن۔ کُنہِ وِزِ آسہِ دیٖنُک تہٕ دُنیہُک معاملہٕ، انسان گوٚژھ نہٕ تتٮ۪ن دُنیا کرُن اختیار تہٕ دیٖن ترٛایہِ پسہِ پُشت۔ یتھ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، بادروا بالاعمال فتنا كقطع الليل المظلم، يصبح الرجل مؤمنا ويمسي كافرا، ويمسي مؤمنا ويصبح كافرا، يبيع دينه بعرض من الدنيا۔ فرمووُکھ، میانیو صحابو، عملہٕ کرنس اندر کٔرِو جلدی سے جلدی، اتھ اندر کٔرِو زیادٕ نیک عملہٕ کرنس اندر، تِکیازِ فتنہٕ آیہِ تیٖتۍ، زن چھِ انہِ گٹہِ رٲژ ہٕنٛدۍ حصہٕ، یتھ انہِ گٹہِ اندر کِہیٖنۍ تہِ چھُ انسانس اتھِ یِوان۔ معاملہٕ آسہِ نہٕ دُنیہکٮ۪ن چیٖزن خٲطرٕ کینٛہہ، معاملہٕ آسہِ دیٖنُک تہٕ کُفرُک۔ فرمووُکھ، صُبحٲے آسہِ انسان مومن آسان، شامن آسہِ کٲفر آسان بنیومُت۔ فتنہٕ آسان، یِم انسان سُنٛد یہِ ایٖمانٕے نِن چھیٖنِتھ۔ شامن آسہِ مومن آسان، صُبحٲے آسان یہِ کٲفر بنیومُت۔ فرمووُکھ، يبيع دينه بعرض من الدنيا۔ سبحان اللہ۔ فرمووُکھ، یہِ آسہِ اکہِ دُنیہکہِ لۄکٹہِ چیٖزٕ موٗجوٗب پنُن دیٖن ژھٕنان کٕنِتھ۔ کوتاہ چھُ أکِس انسانس ضروٗری کہِ سُہ منگہِ رب العالمینس ثبات، استقامت، تِکیازِ رب العالمین چھُ تِمنٕے مدد کران یِم انسان امہِ ایمان کہِ تحفظٕچ تگہٕ دو چھِ کران۔ سورہ کہفس اندر بوٗزِو تِمن نوجوانن متعلق رب العالمین بیان فرموان، انهم فتية آمنوا بربهم وزدناهم هدى۔ سۄ ٲس لۄکٕٹ جماعت ییٚمۍ ایمان اوس اوٚنمُت۔ ادٕ اسہِ تہِ ترٛٲے نہٕ تِم پتھ کینٛہہ، اسہِ کٔر تِہنٛدِس ایمانس پتہٕ زیادتی۔ یعنی گۄڈٕ ٲس تِمو پانہٕ کوٗشِش کٔرمٕژ اتھ ایمانس پٮ۪ٹھ ثٲبت قدم روزنٕچ۔ رب العالمینن تہِ کٔڑۍ نہٕ پننہِ دربارٕ خٲلی، پتہٕ ٲسۍ تن فتنہٕ خبر کۭتیاہ تہِ۔ ییٚلہِ توفیٖقِ رب آسہِ شاملِ حال، کانٛہہ تہِ چیٖز ہیٚکہِ نہٕ ضرر واتنٲیِتھ۔ اس لیے میانیو دوستو بزرگو، انسان گژھِ امہِ چیٖزُک زیادٕ اہتمام کرُن کہِ یہِ ایمان گژھِ روزُن اتھ دلس اندر بڑٕ تر و تازٕ ہمیشہٕ، یوٗت کال أمۍ سُنٛد یہِ روح أمۍ سٕنٛدِ جسمہٕ اندر مفارق گژھِ۔ تُہۍ وٕچھِو غٲرن ہٕنٛدۍ ایوان، غٲرن ہٕنٛزٕ پالیسیز، سٲری چھِ یتھ پتہٕ لٔگمٕتۍ کہِ یہِ دیٖنِ محمد صلی اللہ علیہ وسلم کِتھ پٲٹھۍ کڑو أمۍ سٕنٛدِ دِلہٕ منٛز نٮ۪بر۔ چھُ واریاہ، واریاہ، واریاہ زیادٕ قۭمتی شے، واریاہ زیادٕ قۭمتی شے۔ کائناتٕچ سٲرٕے دولت تہِ تُہۍ کٕنِو، اتھ ایمانس برابر گژھِ نہٕ، چھُ تیوٗت قۭمتی۔ اس لیے چھِ کائناتٕچ سٲرٕے دولت یِوان خرچاونہٕ تاکہِ یہِ ایمان کڑہو أسۍ نٮ۪بر، نعوذ باللہ۔ مگر مسلمانن چھُ یِہوٚے ہمیشہٕ روٗدمُت طریٖقہٕ، تِم چھِ پننِس آگس برونٛہہ کنہِ آسان، زارٕ پارٕ کران، رب العالمین، أسۍ چھِ کمزور، أسۍ چھِ نوتوان، اَسہِ چھِ دُنہِکۍ واریاہ زیادٕ مصائب تہٕ مشکلات تہٕ چیلنج۔ وۄنۍ رٲچھ کرن وول چھُکھ، سُہ چھُکھ ژٕے یا رب۔ وۄنۍ چھےٚ نصیحت تِمن لُکن خٲطرٕ، یِم لوٗکھ واریاہ پننِس پانس پٮ۪ٹھ ظُلم یِمو کوٚرمُت چھُ، یِم واریاہ برونٛہہ چھِ پٔکمٕتۍ معصیتن منٛز، گۄنہن اندر۔ بعضے چھُ کانٛہہ انسان ونان، وۄنۍ کتہِ کرِ مےٚ رب العالمین مغفرت؟ وۄنۍ کتہِ کرم پننِس دربارس منٛز قبوٗل؟ وۄنۍ کیٛاہ کرٕ؟ اور امہِ پتہٕ چھُس یہِ شیطٲنی حربہٕ یُتھ آسان، یہِ چھُس وارے ژھٕنان یِمن گۄنہن اندر ڈُبٲیِتھ۔ مگر اکھ نصیحت کرٕ بہٕ از، انشاءاللہ، یتھ خطبہ جمعہس اندر، یۄس نصیحت حضرت فضیل ابن عیاض رحمۃ اللہ علیہ کٔر پننِس أکِس دوستس۔ دوس اکھ آس، دوٚپنس، كم عمرك؟ اے میانہِ دوستہٕ، کۭژاہ چھے وٲنٛس؟ یہِ شخص چھُس ونان، 60 سنة۔ دوٚپنس، بہٕ چھُس 60 وُہُر بُزرگ۔ یتھ بارس اندر فرمو رسول اکرم صلی اللہ علیہ وسلمو، میٲنِس اُمتس آسہِ وٲنٛس کم۔ فرمووُکھ، 60 اپور آسہِ پتہٕ کانٛہہ کتران۔ اللہ تعالیٰ ہس منٛگو رب العالمین یِمن سانٮ۪ن بُزرگن کر صحت و عافیت عطا، سانٮ۪ن نوجوانن کر رٲچھ تہٕ راوَٹھ۔ دوٚپنس، مےٚ چھِ 60 ؤری وٲنٛس۔ فضیل ابن عیاض رحمہ اللہ چھِس ونان، فأنت منذ 60 سنة تسير إلى ربك توشك أن تبلغ۔ دوٚپنس، امیُک مطلب گوٚو، ژٕ چھُکھ أکِس سفرس درٛامُت، ییٚمہِ سفرُک اختتام رۄبس سۭتۍ مُلاقات چھُ۔ اتھ سفرس پٮ۪ٹھ چھِ ژےٚ گٔمٕتۍ 60 ؤری پکان، وۄنۍ چھُ کم قلیٖلٕے باقٕے تہٕ وۄنۍ کرکھ ژٕ تٔمِس رۄبس سۭتۍ مُلاقات۔ یہِ شخص چھُ ونان، انا للہ و انا الیہ راجعون۔ اتھ چھِ ونان استرجاع۔ ییٚلہِ تہِ انسانس کانٛہہ مُصیبت، مُشکل چھُ یِوان، چھُنہٕ ضروٗری مرنسٕے پٮ۪ٹھ یوت کینٛہہ، کٲنٛسہِ چھُ لگان، کٲنٛسہِ پیوٚو کانٛہہ چیٖز پتھر، کانٛہہ چیٖز رووُس، انا للہ و انا الیہ راجعون۔ امیُک مطلب گوٚو، أسۍ سٲری چھِ رۄبہٕ سٕنٛدۍ بندٕ، اَسہِ چھُ تٔمۍ سٕے کُن واپس گژھُن۔ یُتھُے أمۍ شخصن یہِ استرجاع پوٚر، فضیل ابن عیاض رحمہ اللہ چھُس ونان، تعلم ما تقول؟ اے شخص، ژےٚ چھے پتہ ژےٚ کۄس کتھ ؤنِتھ یہِ انا للہ و انا الیہ راجعون؟ یہِ ووٚن سادٕ پٲٹھۍ، سٲنۍ پٲٹھۍ، مےٚ پوٚر انا للہ و انا الیہ راجعون۔ یعنی عربی آسن تِم زانان کہِ أسۍ چھِ رۄبہٕ سٕنٛدۍ بندٕ کہِ تٔمۍ سٕے نِش چھُ واپس گژھُن۔ وۄنۍ ہیٚچھنو أمۍ تفسیٖر۔ دوٚپنس، اسہِ کٔرِو تیٚلہِ تفسیٖر اتھ کتھِ، مےٚ کیٛاہ پوٚر یہِ؟ فضیل ابن عیاض چھُس ونان، ییٚلہِ ژےٚ ووٚنُتھ انا للہ، ژےٚ کوٚرُتھ تمہِ وِزِ اقرار کہِ بہٕ چھُس تٔمۍ سُنٛد بندٕ، بہٕ چھُس تٔمۍ سُنٛد غلام، تٔمۍ سٕنٛدٮ۪ن احکامن ہٕنٛز پاسدٲری کرنُک مکلف۔ وۄنۍ ییٚلہِ ژےٚ پوٚرُتھ و انا الیہ راجعون، ژےٚ کوٚرُتھ اقرار کہِ مےٚ چھُ تٔمِس نِش واپس وۄنۍ گژھُن، مےٚ چھُ تٔمِس سۭتۍ مُلاقات کرُن۔ دوٚپُس، ییٚمِس اِنسانس یہِ کتھ پتہ آسہِ کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ، بیٚیہِ چھُ مےٚ تٔمۍ سٕے نِش واپس گژھُن، گوٚو تٔمِس آسہِ یہِ تہِ خبر کہِ مےٚ چھُ تٔمِس برونٛہہ کنہِ پگاہ کھڑا تہِ گژھُن۔ تٔمِس آسہِ یہِ تہِ خبر، ییٚلہِ بہٕ تٔمِس برونٛہہ کنہِ کھڑا گژھٕ، سُہ پرٛژھِ مےٚ سوال۔ اور ییٚمِس یہِ کتھ آسہِ پتہ، سُہ پرٛژھِ مےٚ سوال، تٔمِس پزِ پننٮ۪ن سوالن جواب تھاوُن تیار۔ فَلْيُعِدَّ لِلسُّؤَالِ جَوَابًا۔ ییٚمِس پتہ چھےٚ کہِ مےٚ چھُ تٔمِس نِش واپس گژھُن، بیٚیہِ چھَس یہِ خبر کہِ سُہ پرٛژھِ مےٚ پگاہ تتہِ سوال، تٔمِس پزِ یہِ کتھ تہِ یاد تھاوٕنۍ، تِمن سوالن چھِ مےٚ جوابن ہٕنٛز تیٲری وۄنۍ کرٕنۍ۔ یہِ شخص گوٚو پریشان۔ چھُنہ وما الحیلة، نہ تاونس لوٚگُس۔ 60 ؤری مۄکلے، وٲنٛس گٔے ختم، زندگی بٔر مےٚ سیاہ کارو سۭتۍ، وۄنۍ کیٛاہ کرٕ بہٕ؟ 60 ہے مۄکلے، فما الحیلة۔ اے فضیل ابن عیاض، مےٚ دپ تہٕ وۄنۍ کِتھ پٲٹھۍ بچہٕ بہٕ؟ مےٚ دپ تہٕ بچنٕچ جگہ۔ بس یسیرا۔ پرواے چھُنہٕ کینٛہہ، واریاہ سہل چھُ، واریاہ سہل چھُ۔ بس کیٛاہ؟ فرمونس، تحسن فيما بقي يغفر لك ما مضى وما بقي۔ سہل۔ وۄنۍ ژےٚ اکھ دۄہ چھیا وٲنٛس، اکھ رٮ۪تھ چھیا وٲنٛس، اکھ ؤری چھیا وٲنٛس یا 10 ؤری چھیا وٲنٛس، اتھ بقیہ ٹایمس کر رٕژر۔ اللہ تعالیٰ کری اتھ تہِ مغفرت، بیٚیہِ پٔتمِس تہِ مغفرت۔ گوٚو کامیاب۔ تُہۍ وٕچھِو، اکھ قصہٕ ونو بہٕ تۄہہِ۔ پٲکِستانُک اکھ بوٚڑ اکھ امام اکھ چھُ، یہِ چھُ ونان، مےٚ ہسا ووٚن مدینہ یونیورسٹی اندر أکۍ پنٕنۍ طالبہِ علمن، دپان، بہٕ ہسا اوسُس اکہِ دۄہ خانہ کعبہ کِس مطافس اندر، اتہِ ہسا ٲس پٲکِستانٕچ اکھ بُزرگ خاتوٗن، گامٕچ دیہاتی خاتوٗنا۔ یہِ ٲس حج عمرہ کرنہِ آمٕژ تہٕ وۄنۍ ٲس یہِ سپدیمٕژ، یہِ ٲس وۄنۍ بِہِتھ مطافس منٛز، ییٚتہِ طواف چھِ کران۔ دوٚپُن، أمۍ لٲج رب العالمیٖنس سۭتۍ پننہِ زبانہِ اندر کتھ کرٕنۍ، یۄس یِمن پنٕنۍ زبان چھِ، عام طور پنجٲبۍ بولان۔ یہِ چھِ أمِس پنجٲبۍ پٲٹھۍ ونان، رب العالمیٖن، ژٕ کوتاہ اصل چھُکھ، ژےٚ اوسُے مےٚ درخواست کوٚرمُت کہِ مےٚ کرناو تہٕ پننہِ گرٕ زیارت۔ ژےٚ کوٚرُتھ میون سُہ دُعا قبوٗل، آز واتنووُتھ بہٕ ژےٚ پننِس گرس اندر۔ یہِ چون گرٕ چھُ واریاہ خوٗبصوٗرت، مگر ژٕ کوتاہ خوٗبصوٗرت آسکھ تیٚلہِ؟ یہِ اللہ تعالیٰ ہس تہٕ پانس درمیان گژھِ اسرار آسٕنۍ، تِم اعمال گژھِ آسٕنۍ یِم رب العالمیٖن یوت آسہِ تُہُنٛد زانان۔ سُہ چاہے پتہٕ کٲنٛسہِ أکِس ژرِ، أکِس بتہٕ دانس سُمتھ ٲسۍتن سُہ عمل۔ پانس تہٕ رۄبس درمیان ٲسۍزیو ژوٗرِ کانٛہہ چیٖز تھاوان، یُس نہٕ بیٚیہِ کٲنٛسہِ پتہ آسہِ۔ یہِ خاتوٗن چھِ ونان، دپان چھس، رۄبہٕ، یہِ چون گرٕ چھُ واریاہ خوٗبصوٗرت، ادٕ ژٕ کوتاہ خوٗبصوٗرت آسکھ۔ دوٚپُس، وۄنۍ کرنٲوتھس بہٕ ژےٚ زیارت ییٚمہِ خانہ کعبٕچ، وۄنۍ پنٕنۍ زیارتہ کر دِکھ؟ یہِ رٲوی چھُ ونان، امی ساتہٕ کوٚر أمِس روح قبض ذاتِ ذوالجلال حضرت اللہ جل جلالہ۔ گویا کہِ رب العالمیٖنن بخُش أمِس شرفِ قبوٗلیت اتھ دۄہس۔ تُل مےٚ کرنٲومکھ خانہ کعبہ زیارت، وۄنۍ کرناوتھ پنٕنۍ زیارت۔ رب العالمیٖن اسہِ تہِ کرنٲوزِ پننہِ نوٗرٕ بٔرِتھ روے مُبارکٕچ زیارت۔ رب العالمیٖن اسہِ تہِ کٔرزِ امی خوشی ہٕنٛدِ چیٖزٕ سۭتۍ۔ رب العالمیٖن اسہِ تہِ کٔرزِ امی فضیلت سۭتۍ سرفراز۔ رب العالمیٖن سانٮ۪ن أچھن تہِ ہٲوزِ پننہِ روے مُبارکُک دیٖدار۔ انسان سُنٛد اکھ ژُو ہیٚکہِ انسان سٕنٛدۍ تمام گۄناہ معاف کرنٲوِتھ۔ فرمووُکھ، "اتقوا النار ولو بشق تمرة۔" نارس کھوٗژِو، جہنم نِش بٔچِو، اگرچہِ کھٔزرُک اَکُے ٹُکرٕ آسہِ۔ یہِ فضیل ابن عیاض چھُ أمِس ہیٚچھناوان، دَپان چھُس، "احسن فیما بقی یغفر فیما بقی و فیما مضی۔" یہِ کینٛژھا وۄنۍ ہُریوے پننہِ زندگی ہُنٛد تتھ اندر کر رٕژر، اکھ کری رب العالمین اتھ تہِ مغفرت بیٚیہِ پٔتمِس سٲرسٕے۔ اولئک الذین یبدل اللہ سیئاتہم حسنات۔ اکھ گوٚو کہِ رب کرِ مغفرت، نہ تیُتُے نہٕ کینٛہہ، تمہِ کھۄتہٕ بوٗزِو، رب العالمین بنایہِ أمۍ سٕنٛدٮ۪ن گۄنہن نیکی۔ پہاڑن سُمت آسن گۄناہ، رب العالمین کرٮ۪س تبدیل نیکین اندر۔ مگر اگر بدبختی درٛایے، اگر بیٚیہِ شیطان گوٚو زور، فإنك إن أسأت فيما بقي تؤخذ فيما مضى وما بقي۔ وۄنۍ اگر ژےٚ یِنہٕ واجنہِ زندگی اندر تہِ تیُتھُے روٗدُکھ، یُتھُے 60 ؤرین اندر پنُن نامہ اعمال بوٚرُتھ سیاہ کٲری سۭتۍ، اگر یُتھُے روٗدُکھ، تیٚلہِ رٹی رب العالمین یِنہٕ واجنہِ زندگی پٮ۪ٹھ تہِ بیٚیہِ پٔتمہِ زندگی پٮ۪ٹھ تہِ۔ گوٚو، انسانس چھُ ضروٗری پنُن پان شیرُن۔ کانٛہہ آسیو ونان رب العالمینس کھوٗژِو، ژٕ ٲسۍزٮ۪س نہٕ ونان کینٛہہ، نیر پانہٕ کھوژ، پانے چھُے فلٲنۍ چیٖز، پانے چھُے فستٲنۍ چیٖز، نہ۔ بلکہِ غضبناک چھُ تمہِ وِزِ رب العالمین گژھان، ییٚلہِ کانٛہہ کٲنٛسہِ انسانس چھُ ونان، "اتق اللہ، کھوژ رب العالمینس"، سُہ چھُ ونان، "نیر ژٕ کھوژ رب العالمینس۔" امہِ وِزِ چھُ ربس سخ غصہٕ یِوان، سخ غضبناک گژھان۔ انسانس پزِ پننہِ ایمان کی تازگی خٲطرٕ واریاہ کامہِ کرنہِ۔ تِمن تازگین، سۄ تازگی پوٗرٕ تھاونہٕ خٲطرٕ چھُ ضروٗر بہِ ضروٗر انابت کرٕنۍ رب العالمینس کُن، تٔمِس کُن رجوع کرُن، تٔمِس منٛگُن، "یا مقلب القلوب ثبت قلبی علی دینک۔" یُتُے یوت نہٕ کینٛہہ، وۄنۍ چھِ یِم راسخون العلم چھِ، یِمن اللہ تعالیٰ ہن علمس اندر اکھ رسوخ چھُ آسان عطا کوٚرمُت، تِہُنٛد دعا تہِ رب العالمین قرآنِ کریٖمس اندر بیان کران۔ رب العالمین راسخون العلمن متعلق بیان فرماوان، تِم چھِ آسان ربس منٛگان دعا، "ربنا لا تزغ قلوبنا بعد إذ هديتنا۔" رب العالمین، ژےٚ کوٚرُتھ وۄنۍ اَسہِ ہدایت، ژےٚ أنِتھ اَسہِ سیٚزِ وَتہِ پٮ۪ٹھ، وۄنۍ یہِ نہٕ سٲنِس دِلس کھاے لگہِ، یہِ دِل گوٚژھ روزُن تر و تازٕ اَتھ ایٖمانس پٮ۪ٹھ۔ اسی لیے گژھِ انسان کوٗشش کرُن۔ یِمن کوٗششن اندر بیٛاکھ کوٗشش چھےٚ کہِ انسان آسہِ اللہ تعالیٰ سُنٛد ذِکر زیادٕ زیادٕ کران، تِکیازِ رب العالمین سُنٛد ذِکر چھُ انسان سٕنٛدٮ۪ن دِلن مطمئن کران۔ الا بذکر اللہ تطمئن القلوب۔ ذِکرِ سۭتۍ چھُ اللہ تعالیٰ ایمان والٮ۪ن ہٕنٛدٮ۪ن دِلن اطمینان عطا کران۔ کثرت قراءت القرآن، قرآن کریم زیادٕ زیادٕ پرُن، یتھ متعلق اللہ تعالیٰ ہن پننِس پیغمبر کریم علیہ الصلوۃ والسلامن فرموو، اسہِ حض کوٚر یہِ قرآن کریم تۄہہِ پٮ۪ٹھ وارٕ وارٕ نٲزِل۔ کیازِ؟ لنثبت بہ فؤادک، تاکہ تُہنٛدِس دِلہِ مبارکس دِمو أسۍ قرار یا رسول اللہ صلی اللہ علیہ وسلم۔ کثرت قراءت القرآن۔ یِتھے پٲٹھۍ انسان گوٚژھ زیادٕ کھۄتہٕ زیادٕ درود سوزُن از محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایمان وٲلۍ سٕنٛز چھےٚ یِہے علامت کہِ سُہ چھُ آسان زیادٕ کھۄتہٕ زیادٕ درود پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ چھُ ایمان انسان سُنٛد دِل تازٕ روزان۔ یِتھے پٲٹھی انسان آسہِ زیادٕ کھۄتہٕ زیادٕ استغفر اللہ پران۔ اور یہِ استغفر اللہ پرُن چھُنہٕ خٲلی زبان سۭتی یوت کینٛہہ، اتھ چھِ کینٛہہ عملی لوازمات تِم پوٗرٕ کران۔ یِتھے پٲٹھی دِلس اندر یہِ ایمان تازٕ تھاونہٕ خٲطرٕ گژھِ انسان زیارت قبور کرُن۔ یِمن قبرِ والٮ۪ن وٕچھُن، یہِ اوس راتھ تام مے سۭتۍ، آز چھُ میٚژِ اندر پٮ۪تھ۔ أمۍ سُنٛد سُہ ہم ہے، أمۍ سُنٛد سُہ مال و دولت تہٕ سۄ جاہ تہٕ ملوکیت کتہِ روٗز وۄنۍ؟ سۄ مِلے سٲرٕے خاکس اندر۔ ایمانس یی تازگی۔ فرمو، اکثروا ذکر ہاذم اللذات الموت۔ فرموکھ، لذتن مٹاون وول چیز ٲسۍزیو زیادٕ کھۄتہٕ زیادٕ یاد کران، سُہ گوٚو موت۔ اور زیارت قبرُک چھُ ساروی کھۄتہٕ بوٚڑ مقصد یہِ کہِ انسان پیانایہِ ٲخرت یاد۔ یِتھے پٲٹھی دِلس اندر یہِ ایمان تازٕ تھاونہٕ خٲطرٕ ٲسۍزیو مریضن خبرِ گژھان، تِم کٕمن مشاکلن اندر چھِ آسان اور اللہ تعالیٰ ہن کۭژاہ عافیت چھِ تۄہہِ عطا آسان کٔرمٕژ۔ کینٛہہ مریض چھِ تِم تہِ، ہٹِس چھُ کینسر، اکھ تریشہِ قطرٕ چھُنہٕ ہٹہِ کِنۍ بۄن وسان۔ مگر انسان کۭژاہ فضل چھُنے رب العالمینن کوٚرمُت۔ بتہٕ چھُکھ ہٮ۪کان کھٮ۪تھ، مٮ۪وٕ چھُکھ ہٮ۪کان کھٮ۪تھ، یُس خۄش کری تہِ چھُکھ ہٮ۪کان کھٮ۪تھ۔ دِلس اندر کری ایمانس حرارت پٲدٕ ذات ذوالجلال حضرت اللہ جل جلالہ۔ یِتھے پٲٹھی نمازن ہٕنٛز پابندی۔ ییٚلہِ انسان ملاقات خٲطرٕ دۄہے دۄہے پانٛژن وقتن یی رب العالمینس، رب العالمین تہِ کڑٮ۪س نہٕ پننہِ دربارٕ خٲلی، ضروٗر بہ ضروٗر کرٮ۪س عطا۔ یِتھے پٲٹھی الانفاق علی الفقراء وعلی المحتاجین۔ انسان آسہِ زیادٕ کھۄتہٕ زیادٕ خرٕچ کران رب العالمین سٕنٛدٮ۪ن، تٔمۍ سٕنٛدِ وتہِ اندر۔ محتاجن آسہِ، مسکیٖنن آسہِ واتان۔ امہِ سۭتۍ چھُ انسانس دِل نرم بنان، دِلس اندر چھےٚ نرمی پٲدٕ گژھان۔ سُہ جبروت، سُہ قسوت، سۄ سختی چھُ اللہ تعالیٰ تمہِ سۭتۍ دوٗر کران۔ أسۍ منٛگو رۄبِ کائناتس یِہوٚے دُعا کہِ رب العالمین ییٖتِس کالس زِندٕ چھِ یتھ دُنیاہس اندر، اسہِ تھٲیزِ یتھ دُنیاہس اندر با ایمان۔ رب العالمین سون اند واتنٲیزِ خٲرس پٮ۪ٹھ۔ رب العالمین سون اند واتنٲیزِ توحید و سنتس پٮ۪ٹھ۔ رب العالمین سون اند واتنٲیزِ ایمانس پٮ۪ٹھ۔ رب العالمین کفر نِش دِ نجات، کفر نِش دِ نجات، بدعاتو نِش دِ نجات، خرافاتو نِش دِ نجات۔ رب العالمین یتھ جماعتس اندر یِم بیمار وۄپر تِمن دِ شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ رۄبا یِم پریشانہِ حال تِہنٛز پریشٲنی کر دوٗر۔ رۄبا ہسپتال کٮ۪ن مریضن کر شفا، سفرن اندر مریض چھِ تِمن دِ شفا، گرن اندر یِم مریض رۄبا تِمن تہِ دِ شفا۔ رۄبا یُس قرض دار تٔمۍ سُنٛد قرض کر روا، رۄبا قرض دارن ہُنٛد قرض کر روا، رۄبا قرض دارن ہُنٛد قرض کر روا۔ رب العالمین یُس مول موجہِ اندر کانٛہہ گُزریومُت، رب العالمین تِہنٛزٕ قبرٕ کر پُر نوٗر، رۄبا تِہنٛزٕ قبرٕ کر پُر نوٗر، رۄبا تِہنٛزٕ قبرٕ کر پُر نوٗر، رۄبا تِمن کر جنت الفردوس عطا۔ ییٚمِس مول موج زِندَے، رب العالمین تِمن کر صحت و عافیت واجٮ۪ن زندگی عطا، عزت و عافیت واجٮ۪ن زندگی عطا۔ رب العالمین منٛگان چھی، واریاہو چھُ سوالہِ دُعا کٔرمٕتۍ، کینٛہو کٔرۍ فون، بچہِ چھِکھ بیمار، رب العالمینس منٛگو رۄبا تِمن دِ شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ رۄب مسلمانن کر حفاظت، رۄبا ظٲلِم کرُن اسہِ نِش دوٗر، رۄبا مظلوٗمن کر پنٕنۍ مدد، رب العالمین مظلوٗمن کر پنٕنۍ مدد، رۄبا مظلوٗمن کر پنٕنۍ مدد۔ رب العالمین منٛگان چھی، یہِ کینٛژھا پوٚر، یہِ کینٛژھا بوٗز، یِم لمحات ییٚتٮ۪ن گُزٲرۍ، رب العالمین منٛگان چھی، یِم بناو سٲنۍ حسنات، سانہِ میزانِ حسنات اندر کر شامل حال۔ رب العالمین پتہٕ بناو سانہِ نجاتُک ذٔریعہٕ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔